اگر وۄنۍ تُہۍ پانہٕ ؤنۍ تہِ أکِس اکھ ہیٚیِو چیٖز، اَکہِ لٹہِ دی سِنۍ رَس، بیٚیہِ لٹہِ دی سِنۍ رَس، یا باقٕے کانٛہہ چیٖز مٔنٛگِوس، حاجت مٔنٛگِوس، اَکہِ لٹہِ، دۄیہِ لٹہِ، ترٛیٚیہِ لٹہِ گوٚو کٲفی۔ مگر پتہٕ چھُ باسان أمِس، أمِس گوٚو وۄنۍ عادتھٕے۔ گوٚو پتہٕ چھُ بیٚیہِ اِنسان پانہٕ تہِ منٛدچھان یہِ حظ یہِ منٛگنس۔ مگر رب العالمین سُنٛد اصوٗل چھُ بدل۔ اتھ الٹہٕ چھُ رب العالمین سُنٛد اصوٗل، رب العالمین سُنٛد قٲیدٕ۔ رب دپان، اگر نہٕ مےٚ مٔنٛگِو، بہٕ گژھو ناراض۔ اگر نہٕ مےٚ مٔنٛگِو، بہٕ گژھو ناراض۔ حدیث مبارک کران بیان ترمذیس اندر، کتاب الدعواتس اندر حدیث مبارک بیان کران حضرت ابو ہریرہ رضی اللہ عنہ زِ بیان فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، وعن ابی ہریرہ قال قال رسول الله صلى الله عليه وسلم: إنه من لم يسأل الله يغضب عليه. السلام عليكم ورحمة الله وبركاته. إن الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء. واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ومن يعص الله ورسوله فقد ضل وغوى. ولا يضر الله شيئا إلا نفسه. أما بعد، ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، الضلالة في النار. يقول الله تبارك وتعالى في الفرقان الحميد والقرآن المجيد بعد أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وقال ربكم ادعوني أستجب لكم. إن الذين يستكبرون عن عبادتي سيدخلون جهنم داخرين. وقال النبي عليه الصلاة والسلام، وقال النبي عليه الصلاة والسلام: ما من مسلم يدعو دعوة ليس فيها إثم ولا قطيعة رحم إلا أعطاه الله. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم أجرنا في مصيبتنا. اللهم استر عوراتنا. اللهم يا ستار العيوب استر عيوبنا، يا غفار الذنوب اغفر ذنوبنا. اللهم طهر قلوبنا. اللهم آنس وحشتنا في قبورنا. اللهم اغفر لنا قبل الموت وارحمنا عند الموت ولا تحاسبنا بعد الموت. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا أفرغ علينا صبرا وثبت أقدامنا وانصرنا على القوم الكافرين. اللهم انصر إخواننا المسلمين في كل مكان. اللهم اغفر ولوالدينا، رب ارحمهما كما ربياني صغيرا. واغفر لنا من جميع المؤمنين والمؤمنات والمسلمين والمسلمات والحاضرين والغائبين، وتب علينا إنك أنت التواب الرحيم. آمين يا رب العالمين. خالق تہِ ژٕے کُنُے چھُکھ، مالک تہِ ژٕے کُنُے چھُکھ۔ خالق تہِ ژٕے کُنُے چھُکھ، مالک تہِ ژٕے کُنُے چھُکھ۔ ژٕے چھُکھ سٮ۪ٹھاہ مہربان پروردگار میٛانہِ۔ ژٕے چھُکھ سٮ۪ٹھاہ مہربان پروردگار میٛانہِ۔ ژٕے زندگی دِوان چھُکھ، واپس تہِ ژٕے نِوان چھُکھ۔ ژٕے زندگی دِوان چھُکھ، واپس تہِ ژٕے نِوان چھُکھ۔ سٲری ژےٚ کُن ثنا خوان پروردگار میٛانہِ۔ شمس و قمر تہِ چونُے، شجر و حجر تہِ چونُے۔ شمس و قمر تہِ چونُے، شجر و حجر تہِ چونُے۔ چٲنی چھِ مرگ تہٕ میدان پروردگار میٛانہِ۔ آب و ہوا تہِ چونُے، شام و صبا تہِ چونُے۔ آب و ہوا تہِ چونُے، شام و صبا تہِ چونُے۔ چٲنی چھِ کوہ بیابان پروردگار میٛانہِ۔ چٲنی ملک تہٕ اِنسان، چانے چھِ حور غلمان۔ چٲنی ملک تہٕ اِنسان، چانے چھِ حور غلمان۔ چٲنی چھِ جِن تہٕ حیوان پروردگار میٛانہِ۔ ابتداہس اندر سٲری تعریف اللہ تعالیٰ ہس کُن، یُس پروردگار بے نیاز صمد، یُس پروردگار خالق مالک، چارٕ ساز کار ساز، مشکل کشا فریاد رس، یُس پروردگار دنیا بناون وول اور دنیاہس اندر وما فیہا، یہِ کینٛژھا دنیاہس اندر موجود چھُ، امہِ سارِوٕے مٲلِک چھُ حضرت اللہ جل جلالہ جل شانہ۔ اور اگر أسۍ نظر ترٛاوو زِ دُنیاہس اندر چھُنہٕ کٕہٕنۍ بادشاہ یُس الٹیمیٹ چھُ روزوُن، یُس مسلسل تہٕ دوام چھُ رٹن وول بغیر حضرت اللہ جل جلالہ جل شانہ۔ اللہ تعالیٰ کُن زانُن، کُن مانُن اور أمۍ سُنٛد تعارُف کرناوُن، یہِ چھِ پرٛٮ۪تھ کٲنٛسہِ مُسلمان سٕنٛز بیسِک ذِمہٕ دٲری۔ اور اَمے موٗجوٗب آیہِ اِنسان دُنیاہَس اندر سوزنہٕ زِ یِم کرن دُنیاہَس اندر تعارُف اختیار حضرت اللہ جل جلالہ جل شانہ۔ اَمے موٗجوٗب آیہِ اِنسانوٕے اندر مُختٔلِف انبیاء کرام علیٰ نبینا علیہم الصلوٰۃ والسلام تہِ سوزنہٕ۔ ییٚلہِ تُہۍ قرآنِ مجیٖد کھوٗلِو، سورہ ابراہیمس اندر چھُ ذِکِر، سورہ نمبر 14، آیت نمبر 5۔ اللہ تعالیٰ کران بیان، "ولقد ارسلنا موسیٰ بآیاتنا"۔ اَسہِ حض سوٗز یا رسول اللہ صلی اللہ علیہ وسلم موسیٰ علیہ الصلوٰۃ والسلام پننہِ نِشٲنی ہٮ۪تھ۔ کمہِ موٗجوٗب؟ "ان اخرج قومک من الظلمات الی النور"۔ سُہ ہسا کرِ پننِس قومس جہالت چہِ انہِ گٹہِ اندر اور کرٮ۪کھ رہبری تہٕ رہنمٲیی توحیٖد کِس نوٗرس کُن۔ اور ساروی کھۄتہٕ بوٚڑ نوٗر چھُ دُنیاہَس اندر، ساروی کھۄتہٕ بٔڑ روشنی چھِ دُنیاہَس اندر، ساروی کھۄتہٕ زیادٕ بیٖنٲیی چھِ تٔمِس اِنسانَس دُنیاہَس اندر، ییٚمِس عقیٖدَے توحیٖدٕچ وراثت آسہِ پُشرٲومٕژ حضرت اللہ جل جلالہ جل شانہ۔ رب العالمین بے نیاز مانُن، کار ساز مانُن، چارٕ ساز مانُن، مُشکِل کُشا مانُن، فریاد رس مانُن، یہِ چھِ ساروی کھۄتہٕ بٔڑ روشنی، یہِ چھُ ساروی کھۄتہٕ بوٚڑ نوٗر تٔمِس اِنسان سٕنٛدِس دِلس اندر۔ اور بیٚیہِ ووٚن اَسہِ موسیٰ علیہ الصلوٰۃ والسلامس، "واذکرہم بایام اللہ"۔ اے موسیٰ، یِمن پاو ژٮ۪تس، یِمن پاو یاد تِم احسانات، یِم یِمن رب العالمیٖنن کٔرۍ عنایت۔ تِم احسانات، یِم یِمن پروردگارن عنایت چھِ کٔرمٕتۍ۔ "ان فی ذلک لآیات لکل صبار شکور"۔ یہِ ہسا چھِ نِشٲنی پرٛٮ۪تھ أکِس صبر کرن وٲلۍ سٕنٛدِ خٲطرٕ، پرٛٮ۪تھ أکِس شُکر گُزار، شُکر گُزٲری کرن وٲلۍ سٕنٛدِ خٲطرٕ۔ اَسہِ سوٗز اَمہِ موٗجوٗب موسیٰ علیہ الصلوٰۃ والسلام۔ روگردان اوس قوم گوٚمُت۔ اور موسیٰ علیہ الصلوٰۃ والسلامن کیٛاہ ووٚن تِمن؟ "وَإِذْ قَالَ مُوسَىٰ لِقَوْمِهِ اذْكُرُوا اسْمَ اللَّهِ۔ وَإِذْ قَالَ مُوسَىٰ لِقَوْمِهِ اذْكُرُوا نِعْمَتَ اللَّهِ"۔ موسیٰ علیہ الصلوٰۃ والسلامن ووٚن بنی اسرائیلس، اے میانہِ قوم کیو لوٗکو، پٲیِو تِم احسانات یاد، کٔرِو تِم احسان یاد، یِم تۄہہِ رب العالمیٖنن عنایت کٔرِو۔ گۄڈٕنیُک انعام کوٚرنو عطا، "اذ انجاکم من آل فرعون"۔ تُہۍ بچٲونو فرعون سٕنٛدِ ظُلم و تشدد نِش۔ تۄہہِ اوسوٕ ظُلم کران فرعون، تہنٛدِ پھٹکار نِش بچٲونو، نجات دیُتنو۔ "یسومونکم سوء العذاب، یذبحون ابناءکم ویستحیون نساءکم"۔ فرعون ہسا اوس کران تُہنٛدٮ۪ن اولادن قتل اور تُہنٛدٮ۪ن زنٮ۪ن اوس آوارٕ تراوان، یلہٕ تراوان۔ أمِس نِش ہسا بچٲوِو تُہۍ حضرت اللہ جل جلالہ جل شانہ۔ "وفی ذلکم بلاء من ربکم عظیم"۔ یہِ ہسا ٲس بٔڑ آزمٲیش تۄہہِ پٮ۪ٹھ رب العالمین سٕنٛز۔ مگر امہِ آزمٲیشہِ نِش دِتوٕ تۄہہِ نجات پروردگارن۔ وۄنۍ کٔرِہُن یاد حضرت اللہ جل جلالہ جل شانہ۔ گوٚو رب العالمین سٕنٛزٕے یوت عبادت کرٕنۍ، یہِ چھُ سانٮ۪ن عملن ہٕنٛدِ یہِ حظ یہِ محنت بوٚٹھ کھالنُک اکھ سبب۔ ییٚلہِ أسۍ رب العالمین سٕے یوت منٛگو، رب العالمینس پتہٕ ٲسِن بے شمار درود و سلام بر ذات مقدس محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِمو وِزِ وِزِ گرِ گرِ رہنمٲیی کٔر اُمتس، یِم سوٗزۍ پروردگارن رحمت للعالمین بنٲیِتھ کائناتس کُن۔ آیتِ مبارک کٔر مےٚ تۄہہِ برونٛٹھ کنہِ تلاوت۔ وقال ربكم ادعوني استجب لكم۔ رب العالمین ہسا چھُ ونان، تُہۍ مٔنٛگِو مےٚ، استجب لكم، بہٕ ہسا کرہو عنایت، بہٕ ہسا کرہو نعمژ عطا۔ پٔتمہِ جمعُک موضوع آسِوٕ تۄہہِ یاد۔ پٔتمِس جمعس منٛز پڑیو مےٚ زِ کُس کُس ودُن، کُس کُس اوٚش چھُ قابلِ قبوٗل در دربارِ حضرت اللہ جل جلالہ جل شانہ۔ مگر ودُن یی تیٚلہِ أکِس اِنسانس، ودِ تیٚلہِ اِنسان ییٚلہِ سُہ منٛگہِ گۄڈٕ کٲنٛسہِ، ییٚلہِ سُہ رۄب سٕنٛدِ دربار ہلم ترٛایہِ، ییٚلہِ سُہ رب العالمین سٕنٛدِ دربار پنُن کلہٕ یی جُکٲیِتھ، تیٚلے ہیٚکہِ ودُن تہِ ہٮ۪تھ۔ مگر ییٚتہِ چھُ المیہ، ییٚتہِ چھُ افسوس، تیٖژاہ فارملٹی چھِ اتھ آمیٖن کرنس منٛز تہِ مقتدی حضرات پلس مولوی صٲب ہٮ۪تھ اپناوان، زن چھِ آسان بٮ۪گٲرۍ نکھٕ آمٕتۍ والنہٕ۔ تیوٗتاہ چھُ اروگنس، تیوٗتاہ چھُ وٕنکٮ۪ن اَسہِ پننِس پانس پنُن پروٹوکال دِوان۔ أسۍ ہسا چھِ عزت دار، أسۍ ہسا چھِ ریسپیکٹیبل، اَسہِ چھَنہٕ آمیٖن کرنٕچ ضوٚرتھ تہِ، اَسہِ چھَنہٕ اَتھٕ نٮ۪بر کڑنٕچ ضروٗرت تہِ۔ تیوٗتاہ چھِ أسۍ پننِس پانس وٕنکٮ۪ن یہِ حظ یہِ بٔڑۍ سمجھان۔ اَمے موٗجوٗب چھِ اَسہِ پرٛٮ۪تھ کانٛہہ دُنیاہَس اندر ٹھِلن گِنٛدان۔ اَمے موٗجوٗب چھِ ذلتٕچ، رسوٲیی ہٕنٛز زندگی گُزاران مُسلمان۔ یِمن چھُ باسان، اَسہِ چھَنہٕ وۄنۍ کٲنٛسہِ منٛگنٕچ ضروٗرت کینٛہہ۔ پرٛٲنۍ ٲسۍ گاسہٕ وۄگٕے ٲسۍ آسان ترٛٲیِتھ پتھر مسجدن، مگر تِم ٲسۍ گِڑگِڑاوان در دربارِ حضرت اللہ جل جلالہ جل شانہ۔ گوٚو دعا کرُن، میون موضوع چھُ أزیُک دعا۔ دعا کرُن رب العالمین سٕنٛدِ دربار۔ اور دعاہُک لغوی معنی کیٛاہ چھُ؟ ڈکشنری میٖنِنٛگ کیٛاہ چھُ دعاہس؟ یہِ گوٚو، هو أن تميل شيئا إليك بصوت وكلام يتكلمون منك۔ دعاہُک لغوی معنی چھُ کانٛہہ چیٖز پانس کُن متوجہ کرُن، کانٛہہ چیٖز پننِس پانس کُن مٲیِل کرُن، چاہے سُہ کیازِ آسہِ نہٕ آواز ہٕنٛدِ ذٔریعہٕ۔ اکثر چھُ اَسہِ گوٚمُت عادت وٕنکٮ۪ن ٹرینڈنگ منٛز وٲڈ، دُکانس پٮ۪ٹھ آسہِ کانٛہہ لڑکہٕ بِہِتھ، تِم ٲسۍ کران، "ہے بھائی، ہے برٛدر، ہے فلٲنۍ صٲب، حٲج صٲب۔" یہِ چھِ أسۍ اَمہِ موٗجوٗب دِوان کرٛٮ۪کھ، أمۍ سُنٛد توجہ پانس کُن مبذول کرنہٕ خٲطرٕ، أمۍ سُنٛد توجہ پانس کُن مٲیِل کرنہٕ خٲطرٕ چھِ أمِس یہِ آلو کڑان۔ گوٚو، دعاہُک لغوی معنی چھُ کٲنٛسہِ ہُنٛد توجہ پانس کُن مٲیِل کرُن۔ یِہوٚے چھُ ڈکشنری میٖنِنٛگ دعاہُک۔ مگر اصطلٲحی معنی کیٛاہ چھُ؟ شریعتس منٛز کیٛاہ چھُ دعاہُک معنی؟ یہِ گوٚو استدعاء العبد ربہ۔ رب العالمین سُنٛد توجہ چھُ بندٕ پانس کُن مٲیِل کرنہٕ خٲطرٕ کینٛژھا منٛگان رب العالمینس۔ اور ربہ العنایۃ واستمداد من معونہ۔ رب العالمینس کران استدعا، رب العالمین سُنٛد توجہ پانس کُن مٲیِل کران۔ اے رب، مےٚ چھِ کینٛژھا ضروٗرت چٲنۍ۔ اے رب، بہٕ چھُس پریشان حال۔ اے رب، بہٕ چھُس بٮ۪مار، بہٕ چھُس تنگ دست، بہٕ چھُس غریٖب، بہٕ چھُس لاچار، بہٕ چھُس قرض دار، بہٕ چھُس بے اولاد، بہٕ چھُس مسکیٖن۔ أمۍ سُنٛد توجہ پانس کُن مٲیِل کرُن، یِہوٚے چھُ شریعتس اندر دعاہُک معنی۔ مگر اَسہِ چھُ فارملٹی موٗجوٗب آسان۔ اَسہِ چھُ آسان یَپٲرۍ اَتھٕ تہِ کھوٗلِتھ، ہُپٲرۍ آسان گَرِ نظر تھٲیِتھ، ہُپٲرۍ آسان وقتَس نظر تھٲیِتھ، مولوی صٲب کَر وَسہِ یہِ حظ یہِ ممبرٕ پٮ۪ٹھ بۄن، أسۍ لاگو نٮ۪ماز، ژَلو۔ مگر شرم چھُ یِوان یہِ حظ یہِ بوٗزِتھ زِ کۭتیٛاہ ؤری گٔے یَتھ مسجد پاکَس جمعہ پَران، سلام پھِرِتھ چھِ آسان جوان گَرٕ وٲتۍمٕتۍ۔ بلکہِ وَنو بہٕ، ہَتہٕ منٛز 70% چھِنہٕ پَتہٕ گَرِ تہِ پَران کینٛہہ۔ یُس نہٕ مسجد منٛز، ییٚمِس نہٕ جمعہ دۄہ ہفتس منٛز آو اَکہِ دۄہ مسجد منٛز، ہفتس چھُنہٕ گۄڈٕ نٮ۪مازٕے پَران گَرِ۔ وۄنۍ ییٚلہِ آیاو، اَتہِ ییٚلہِ نہٕ أمِس میوٗل توفیٖق زٕ رکٲژ پَرنَس، ژور رکٲژ پَرنَس، پَتہٕ کَتہِ پَرِ گَرِ؟ الا ماشاء اللہ، الا ییٚمِس توفیٖق آسہِ رۄبَن دیُتمُت، یُس دَپہِ بہٕ کَرٕ یہِ حظ، مےٚ چھُ ثواب گَرِ تہِ، لا تجعلوا بیوتکم مقابر۔ اَمہِ نیتہٕ ما پَرِ کانٛہہ۔ مگر اکثر چھِ یِم ژَلان أتھۍ سۭتۍ، یِم چھِ آسان، گۄڈٕنِچ پرٛیارٹی چھِ آسان اورٕ مسجد پاکس منٛز یِنٕچ، أسۍ ہسا بیٚہمو دروازٕ ایریاہَس پٮ۪ٹھ، أسۍ ہسا بیٚہمو پٔتمٮ۪ن صفن اندر۔ یِہوٚے حال چھُ عیٖد گُہُک، یِہوٚے حال چھُ جنازٕ گاہُک، یِہوٚے حال چھُ پرٛٮ۪تھ کُنہِ عبادتُک۔ صرف چھِ فٔسٹ پرٛیارٹی آسان، ییٚمہِ ساتہٕ ٹٮ۪نٛٹَس منٛز چھُ آسان ناٹہٕ ترٛٲم کھیٚنۍ، تَمہِ ساتہٕ دَپان، تَمہِ اَنٛدٕ بیٚہمو، ییٚمہِ اَنٛدٕ گۄڈٕنٮ۪تھ یی وٲر، ییٚمہِ اَنٛدٕ گۄڈٕنٮ۪تھ یی وازٕ، ییٚمہِ اَنٛدٕ گۄڈٕنٮ۪تھ یی وازٕ سیُن ترٛاونہِ، تَمہِ ساتہٕ چھِ آسان پرٛیارٹی ناٹہٕ پھٔلِس۔ یہِ چھِ مُسلمانَن ہٕنٛز حقیٖقت، یہِ چھِ مُسلمانَن ہٕنٛز تلخ حقیٖقت زِ مُسلمانَن ہٕنٛز حالت کیٛاہ چھِ وٕنکٮ۪ن تہٕ صحابَن ہُنٛد طریٖقہٕ کیٛاہ اوس۔ بدرٕ کٮ۪ن 313 یہِ حظ یہِ صحابن کۭژاہ فتح دِژ، کۭتہن پٮ۪ٹھ دِژ فتح؟ بے سر و سامان، نہتہِ ٲسۍ، کٕہٕنۍ سامان اوس نہٕ، کٕہٕنۍ ایٹمی ہتھیار اوس نہٕ صحابن اَتھِ، مگر تِمن اَتھِ اوس بھروسہ تھا تو ایک سادی سی کالی کملی والے پر۔ تِمن اوس محمد عربی صلی اللہ علیہ وسلم ہٕنٛدِس کلام مبارکس پٮ۪ٹھ بھروسہٕ، ما ینطق عن الہوی ان ہو الا وحی یوحی۔ مگر اَسہِ چھُنہٕ بھروسٕے، اَسہِ چھُنہٕ یہِ حظ یہِ حدیث مبارکس پٮ۪ٹھ بھروسٕے، اَسہِ چھُنہٕ قرآن مجیدس پٮ۪ٹھ بھروسٕے۔ That is why کہِ مُسلمان چھِ وٕنکٮ۪ن ذلتٕچ زندگی گُزاران۔ میانہِ وننُک مُدعا تہٕ مقصد دعا۔ اور گۄڈٕنٮ۪تھ وٕچھو اَتھ دعاہَس کۭتیٛاہ پاور چھِ، اَتھ کوٗتاہ طاقت چھُ اَتھ دعاہَس۔ حدیث مبارک چھُ بیان کران محمد عربی صلی اللہ علیہ وسلم، ابو داؤد کتاب القدرس اندر چھُ حدیث مبارک۔ راوی حدیث چھُ حضرت سلمان فارسی رضی اللہ عنہ۔ وعن سلمان قال قال رسول الله صلى الله عليه وسلم۔ حضرت سلمان فارسی رضی اللہ عنہ کرن بیان، دپان بیان فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، لا يرد القضاء الا الدعاء۔ رب العالمینن چھُ تقدیٖر لیوٚکھمُت تۄہہِ تہٕ میون، تُہُنٛد تہٕ میون تقدیٖر چھُ پروردگارن لیوٚکھمُت۔ كتب الله مقادير الخلائق قبل أن يخلق السماوات والأرض ب50,000 سنة۔ تُہُنٛد تقدیٖر تہٕ میون تقدیٖر 50,000 ؤری زٔمیٖن تہٕ آسمان بناونہٕ برونٛٹھ لیوٚکھمُت پروردگارن۔ بیان کران محمد عربی صلی اللہ علیہ وسلم زِ اتھ تقدیٖرس ہیٚکِوٕ نہٕ کٕہٕنۍ بدلٲیِتھ، کٕہٕنۍ پیٖر بدلٲیِتھ، کٕہٕنۍ ولی بدلٲیِتھ، کٕہٕنۍ نبی بدلٲیِتھ، مگر ہیٚکٮ۪س اکھ چیٖز بدلٲیِتھ، ہیٚکٮ۪س اکھ چیٖز بدلٲیِتھ۔ لا يرد القضاء الا الدعاء۔ تُہنٛدِس تقدیٖرس ہیٚکہِ اکھ چیٖز بدلٲیِتھ، سُہ گوٚو دعا۔ ولا يزيد في العمر الا البر۔ ہیٚکہِ نہٕ تُہنٛزِ عمرِ کانٛہہ چیٖز اضافہٕ کٔرِتھ۔ اگر کانٛہہ یژھان چھُ تۄہہِ منٛز زِ میانہِ عمرِ گژھِ اضافہٕ گژھُن، ولا يزيد في العمر الا البر، ہیٚکہِ نہٕ تُہنٛدِ عمرِ اضافہٕ گٔژھِتھ الا البر، سوائے نیکی۔ اگر کانٛہہ نیکی کرِ، نیکی سۭتۍ ہیٚکہِ تہنٛزِ عمرِ ہُرٮ۪ر کٔرِتھ حضرت اللہ جل جلالہ جل شانہ۔ یہِ گوٚو گۄڈٕنیُک پاور دعاہس، یہِ گوٚو گۄڈٕنیُک طاقت دعاہس۔ اور دوٚیِم طاقت، دوٚیِم طاقت چھُ دعا ہیٚکہِ اِمپاسِبٕل چیٖز تہِ پاسِبٕل کٔرِتھ۔ اِمپاسِبٕل چیٖز ہیٚکہِ پاسِبٕل کٔرِتھ۔ اَکوے چیٖز، سُہ گوٚو دُعا۔ اگر تُہۍ ترٛٲیِو نظر، اگر تُہۍ پنٕنۍ ہسٹری پٔرِو، حضرت زکریا علیہ الصلوۃ والسلام تہٕ اسٕنٛز گرٕ واجِنۍ، یِمے چھِ دُعا کران رب العالمینس زِ اے عرشہِ والہِ پروردگار، اسہِ سوز اولاد۔ واریاہ وقت چھُ گُزران، واریاہ مُدت چھُ گُزران۔ زکریا علیہ الصلوۃ والسلام چھُ بُجرس واتان اور اسہِ گرٕ واجنہِ چھُ اُکرُک یہِ حظ یہِ تکلیف۔ اُکر عربیَس منٛز بانج۔ خبر تُہۍ کیٛاہ چھِو وَنان؟ سٲنِس یہِ حظ یہِ علاقس منٛز چھِ وَنان ہٲنٹھ، ییٚمِس نہٕ بچہِ بَنہِ، ییٚمِس نہٕ بچہِ زٮ۪نُک طاقتٕے آسہِ، قوتٕے آسہِ۔ اور اردوَس منٛز چھِ وَنان بانج۔ اُکُر عربیَس منٛز چھِ وَنان عاقر۔ اُکرُک تکلیف اوس اسٕنٛز گرٕ واجنہِ۔ گوٚو، أمِس اوس طبیٖبو دیُتمُت مشورٕ، ژےٚ نہ سا ہیٚکی بچہِ بٔنِتھ۔ یِہوٚے زکریا علیہ الصلوۃ والسلام، یِہوٚے اوس رچھان، پرورش کران کٔمِس؟ حضرت مریم علیہا الصلوۃ والسلام۔ اَکہِ دۄہ آو یہِ مسجد پاکس منٛز یا اَکہِ دۄہ آو یہِ مریم علیہا الصلوۃ والسلامس نِش۔ أمۍ وٕچھ مریمس نِش علیہا الصلوۃ والسلامس نِش بغیر موسم پھل۔ بغیر موسم پھل گوٚو سُہ زِ ونٛدس منٛز ییٚمیُک نہٕ ایکسپیکٹیشنٕے چھُ، ونٛدس منٛز ژوٗنٛٹھ، حالانکہ وٕنکیٚن چھِ أسۍ تھاوان کول سٹورن منٛز ایویلیبل، مگر آز برونٛٹھ 10 ؤری، 15 ؤری کرو أسۍ کتھ، ونٛدس منٛز ژوٗنٛٹھ بنُن، یہِ حظ یہِ ونٛدس منٛز تیُتھ کانٛہہ چیٖزا بنُن، نٔو ژیر بنٕنۍ ونٛدس منٛز، یہِ چھُ مطلب ڈیڈ امپاسِبل۔ مگر أمۍ وٕچھ مریم علیہا الصلوۃ والسلامس برونٛٹھ کنہِ بغیر وقت، بغیر موسم کینٛہہ پھل۔ دوٚپنَس، "گوٚبرا، یِم کَتہِ أنِتھ یِم پھل؟" مریم علیہا الصلوۃ والسلام گٔے جواب دِوان، "یِم پھل سوٗزۍ مےٚ حضرت اللہ جل جلالہ جل شانہ۔" حضرت زکریا علیہ الصلوۃ والسلام گوٚو پننِس پانس مُخٲطِب، ییٚلہِ سُہ رب العالمین بغیر موسم پھل ہیٚکہِ سوٗزِتھ، سُہ کیازِ ہیٚکہِ نہٕ مےٚ بُجرس منٛز اولاد سوٗزِتھ؟ سُہ کیازِ ہیٚکہِ نہٕ مےٚ بُجرس منٛز اولاد سوٗزِتھ؟ حضرت زکریا علیہ الصلوۃ والسلام، وٕچھِو قرآن مجیدٕکۍ کیٛاہ الفاظ چھِ۔ "ہنالک دعا زکریا"، اَمے ساتہٕ أتھی ووٚتھ، ہنا، تٔتھی ہسا ووٚتھ زکریا علیہ الصلوۃ والسلام فی المحراب، گوٚو محرابس پٮ۪ٹھ، لوگُن دعا کرُن در دربارِ حضرت اللہ جل جلالہ جل شانہ۔ "ہنالک دعا زکریا ربہ قال رب ہب لی من لدنک ذریۃ طیبۃ انک سمیع الدعاء۔" زکریا علیہ الصلوۃ والسلام گوٚو رۄبس وننہِ، "رۄبا، مےٚ سوزُن پننہِ دربار اولاد۔" یِم گٔے أکِس جایہِ قرآن مجیدٕکۍ یہِ حظ یہِ الفاظ۔ اور بیٚیہِ جایہِ وٕچھِو الفاظ۔ سورہ مریمس اندر ابتدائی آیت مبارک، کاف ہا یا عین صاد۔ سورہ مریم، یہِ حظ سورہ مریم، اتھ منٛز چھِ گۄڈٕنِکۍ الفاظ یِم حروف مقطعات۔ ذکر رحمت ربک عبدہ زکریا۔ یا رسول اللہ صلی اللہ علیہ وسلم، یاد کٔرِوُن زکریا علیہ الصلوۃ والسلام، تٔمِس کۄس مہربٲنی کٔر حضرت اللہ جل جلالہ جل شانہ، اذ نادی ربہ نداء خفیا۔ عوامس تھی چھُنہٕ ہٮ۪کان زکریا دعا منٛگِتھ علیہ الصلوۃ والسلام رۄبس، کیازِ بُجر چھُ آمُت، کھٔٹۍ کھٔٹۍ چھُ دعا منٛگان، کھوٗژۍ کھوٗژۍ چھُ، مندش مندش چھُ دعا منٛگان رۄبس زکریا علیہ الصلوۃ والسلام، اے عرش والہِ پروردگار، قال رب انی وهن العظم منی واشتعل الرأس شیبا۔ اے عرش والہِ پروردگار، وۄنۍ چھم أڈجہِ تہِ گٔمژٕ کمزور، مس تہِ گوم سفید، وۄنۍ چھُس بُجرٕچہِ دہلیٖز مےٚ پٮ۪ٹھ چھُم قدم تروومُت۔ ولم أكن بدعائك رب شقيا۔ مگر بہٕ چھُسے نہٕ چانہِ دربار دعا کران کران زٕہٕنۍ تہِ محروم گوٚمُت۔ بہٕ چھُسے نہٕ ناوۄمید چانہِ دربار۔ اگر 70 ؤری، 60 ؤری گٔے مےٚ دعا منٛگان، مگر وُنہِ تہِ چھُس نہٕ چانہِ دربار ناوۄمید۔ ییٚتہِ چھِ دِوان طبیب مشور، ییٚتہِ چھِ دِوان ڈاکٹر مشور، أمِس چھِ یہِ حظ یہِ بچہِ بننٕچ جایہِ، بچہِ دانہِ، أمِس سِسٹ درٛامٕژ، أمِس نسا ہیٚکہِ بچہِ بٔنِتھ کینٛہہ۔ أتھی چھِ مۄکلان اُمید۔ رۄبس پٮ۪ٹھ چھُنہٕ بھروسہٕ، رۄبس پٮ۪ٹھ چھُنہٕ یقیٖن، أتھی چھُ جوان ترٛاوان اُمید۔ یہِ چھُ بدلاوان، یوٗ ٹٔرٕن نِوان اَمے ساتہٕ۔ أمۍ سٕنٛدِ دعاہُک مرکز چھُنہٕ وۄنۍ اولاد آسان کینٛہہ۔ أمِس چھِ پتہ آسان، مےٚ بنہِ نہٕ وۄنۍ اولاد۔ حالانکہ زکریا علیہ الصلوۃ والسلامس دِوان طبیب مشور، چانہِ گرٕ واجنہِ چھُنہٕ سُہ طاقت، أمِس کیٛاہ ہیٚکہِ اولاد بٔنِتھ، بچہِ بٔنِتھ۔ اور وإني خفت الموالي من ورائي وكانت امرأتي عاقرا فهب لي من لدنك وليا۔ زکریا علیہ الصلوۃ والسلام ونان رۄبس، اے عرشہِ والہِ پروردگار، میانہِ مرنہٕ پتہٕ چھُ مےٚ خطرٕ باسان پننٮ۪ن قرابت دارن ہُنٛد۔ خبر تِم ما کرن میٲنۍ وراثت ہڑپ، یا بیٚیہِ چھِ مےٚ بانج خاندارِنۍ، بیٚیہِ چھِنہٕ مےٚ خاندارنہِ بچہِ زٮ۪نُک طاقت کینٛہہ، أمِس ما دِن پتہٕ یہِ حظ یہِ رشتہٕ دار پامہٕ، أمِس ما دِن قرابت دار پتہٕ پامہٕ۔ فَهَبْ لِي مِن لَدُنْكَ وَلِيًّا۔ اے عرشہِ والہِ پروردگار، مےٚ سوزُن پننہِ دربار کانٛہہ وٲرِث۔ يَرِثُنِي وَيَرِثُ مِنْ آلِ يَعْقُوبَ۔ یُس ہسا وٲرِث بنہِ ہا میون، بیٚیہِ بنہِ ہا آلِ یعقوب، حضرت یعقوب علیہ الصلوۃ والسلام سٕنٛدِ آلُک، خاندانُک وٲرِث، جانشین۔ وَاجْعَلْهُ رَبِّ رَضِيًّا۔ بیٚیہِ بناوُن ژٕ سُہ پننہِ دربار مقبوٗل بندٕ، قابلِ قبوٗل بندٕ۔ پروردگارن سوٗز جبریل امین در دربارِ زکریا علیہ الصلوۃ والسلام، يَا زَكَرِيَّا إِنَّا نُبَشِّرُكَ بِغُلَامٍ اسْمُهُ يَحْيَىٰ۔ اے زکریا علیہ الصلوۃ والسلام، أسۍ کرہوے ژےٚ اولاد نیٚچوٗ اکھ عطا، اور اسمہ یحییٰ۔ پروردگار چھُ اَتِس نیٚچوِس پانے کران ناو، پانے کران ناو، بیٚیہِ آسہِ تٔمِس ناو حضرت یحییٰ، یحییٰ بن زکریا علیہ الصلوۃ والسلام۔ سۭتۍ چھِس ونان پروردگار، ییٚتہِ ییٚلہِ حظ ناو چھُ سوزان، مےٚ چھُ واریاہ عزیٖز کران مٔنٛزۍ فون، مولوی صٲب ناو سوز حظ بچس خٲطرٕ۔ وۄنۍ یتھ 10-15 ناو صحابن ہٕنٛدۍ سوزان، نہ حظ لیٹسٹ ما مےٚ سوزِ، وۄنۍ نوٚو آسہِ کانٛہہ ٹرینڈنگ منٛز۔ پروردگار چھُس ونان، لم نجعل له من قبل سمیا۔ یہِ چھُنہٕ آز تامَتھ کٲنٛسہِ بوٗزمُت یہِ ناو۔ یہِ چھُ لیٹسٹ ناو چٲنِس بچس خٲطرٕ، حضرت یحییٰ علیہ الصلوۃ والسلام۔ مگر قرآن مجیدٕکۍ الفاظ اگر تُہۍ وٕچھِو، قال رب أنى يكون لي غلام وكانت امرأتي عاقرا وقد بلغت من الكبر عتيا۔ حیران گوٚو حضرت زکریا علیہ الصلوۃ والسلام۔ حضرت زکریا علیہ الصلوۃ والسلام چھُ وۄٹہٕ تُلان خوشی سۭتۍ۔ یہِ پرٛژھِو تٔمِس، ییٚمِس سۭتۍ یہِ حال آسہِ گوٚمُت۔ یہِ پرٛژھِو تٔمِس اِنسانَس، ییٚمِس پٮ۪ٹھ یہِ گُزریومُت آسہِ۔ اور یقیٖنٕے چھُنہٕ گژھان۔ یہِ چھُ باسان، یہِ حض زکریا علیہ الصلوۃ والسلامس، یہِ چھُ باسان ڈیڈ اِمپاسِبٕل، خبر یہِ ما مےٚ بہکاوا، یہِ ما مےٚ خواب۔ دَپان چھُس، عرشہِ والہِ پروردگارن مےٚ پٮ۪ٹھ کر تہٕ کانٛہہ نِشٲنیا تیٚلہِ تِژھ عطا، ییٚمہِ سۭتۍ مےٚ باسہِ، آ، پٔزی سوزِ مےٚ رۄب اولاد۔ پروردگار چھُس دَپان، ترٛٮ۪ن دۄہن کرٮ۪کھ نہٕ ژٕ کَتھ۔ مگر یہِ آسہِ نہٕ کانٛہہ دود، یہِ آسہِ نہٕ کانٛہہ بٮ۪مٲرۍ، چٲنۍ گویایی تُلہِ ترٛٮ۪ن دۄہن پروردگار۔ یہِ آسی ژےٚ أتھۍ بدل نِشٲنی، اَمہِ سۭتۍ لگی ژےٚ خبر، اَمہِ سۭتۍ گژھی ژےٚ یقیٖنِ مسلم، یقیٖنِ کامل زِ مےٚ سوزِ اولاد حضرت اللہ۔ جل جلالہ جل شانہ۔ یا بیٚیِس جایہِ قرآنِ مجیدس اندر پروردگارن سوٗز فرشتہٕ، فنادته الملائکة۔ پروردگارن سوٗز فرشتہٕ اوٚتتھٕے، ییٚتٮ۪ن یہِ دعا اوس منٛگان، وهو قائم، وهو قائم يصلي في المحراب۔ سُہ اوس نماز پران یا اوس محرابس پٮ۪ٹھ نماز پتہٕ فارغ گٔژھِتھ بِہِتھ۔ پروردگارن سوٗزُس آیت مبارک، ان اللہ یبشرک بیحییٰ۔ پروردگار حض چھُ بشارت دِوان یحییٰ سٕنٛز، ژےٚ حض کرِ یحییٰ عطا ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ یہِ چھُ دعاہس طاقت، یُس نہٕ پاسِبلٕے آسہِ، یُس نہٕ مُمکِنٕے آسہِ، بلکہِ چھُ سپُدمُت۔ ییٚلہِ رب العالمینس تگہِ منٛگُن، ییٚلہِ رب العالمینس تگہِ فریاد کرٕنۍ، سُہ ہیٚکہِ تِم چیٖز، تِم رِسورسز، تِم وسٲیِل سٲنِس جوانس خٲطرٕ، یُس در در کے ٹھوکریں کھٮ۪وان، یُس در در کے دپان، بہٕ وۄنۍ اگر 6000 پٮ۪ٹھ کُنہِ جایہِ 7000 پٮ۪ٹھ مُلازمت میلہِ ہم، بہٕ گژھٕ ہا توٚتُے کٲم کرنہِ۔ وسٲیِل کھولہِ ہا پروردگار، مگر ییٚلہِ نہٕ ژےٚ تہٕ مےٚ منٛگنُے توٚگ، ییٚلہِ نہٕ ژےٚ تہٕ مےٚ رۄبہٕ سٕنٛدِ دربار گِڑگِڑاونُے توٚگ۔ یہِ گوٚو دوٚیِم طاقت دُعاہَس۔ اِمپاسِبٕل چیٖز ہیٚکہِ پاسِبٕل کٔرِتھ حضرت اللہ جل جلالہ جل شانہ۔ ترٛیٚیِم طاقت کیٛاہ چھُ دُعاہَس؟ بعض بٮ۪مارِ چھِ تِم، واریاہ بٮ۪مارِ چھِ تِم، یِمن ہُنٛد علاج میڈیکل ساینس چھُنہٕ ہٮ۪کان وُنہِ کٔرِتھ کینٛہہ، یا یِم پتھ کُن آسہٕ تہِ، یِمن پتہٕ واریاہ وق لوٚگ تِمن علاج ژھانڈنس۔ حالانکہ لکل داء دوا، پرٛٮ۪تھ کُنہِ بٮ۪مارِ چھُ علاج آسان، مگر وقتی طور چھُنہٕ ہٮ۪کان ساینس یہِ حض یہِ تتھ متعلق ریسرچ کٔرِتھ کینٛہہ یا دوا علاج ژھٲنٛڈِتھ کینٛہہ۔ واریاہ دٲدۍ چھِ تِم، یِمن دادٮ۪ن نہٕ علاج چھُ ساینسس منٛز کینٛہہ، ہسپتالس منٛز کینٛہہ، یا بظٲہِر اِنسانس اَتھِ کینٛہہ۔ یُس اِنسان چھُنہٕ سُہ دوا بناونٕے وُنہِ یتھ منٛز أمِس بٮ۪مارس ہیٚکہِ ہا تفاوت، رِلیکزیشن میٖلِتھ۔ مگر تتھ دعاہس، تتھ دٲدِس چھُ شفا در دربارِ حضرت اللہ جل جلالہ جل شانہ۔ کیازِ تۄہہِ آسہِ یاد حضرت ایوب علیہ الصلوۃ والسلام، اتھ پٮ۪ٹھ چھُ مےٚ اکھ خطبہٕ برابر پوٚرمُت حضرت ایوب علیہ الصلوۃ والسلامس متعلق۔ سورہ انبیاءس اندر پروردگار کران بیان، وَأَيُّوبَ إِذْ نَادَىٰ رَبَّهُ أَنِّي مَسَّنِيَ الضُّرُّ وَأَنْتَ أَرْحَمُ الرَّاحِمِينَ۔ ییٚلہِ ایوب علیہ الصلوۃ والسلامس ساروٕے اطباہو مشورٕ دیُت، طبیبو مشورٕ دیُت زِ ژےٚ نہ سا ہیٚکی اتھ دٲدِس شفا سپدِتھ کینٛہہ، علاج گٔژھِتھ کینٛہہ۔ مگر ایوب علیہ الصلوۃ والسلامن کیٛاہ ووٚن رۄبس؟ دوٚپنس، "انی مسنی الضر"، اے رۄبا، مےٚ چھُ تکلیف ووتمُت، بہٕ چھُس بٮ۪مار۔ "وانت ارحم الراحمین"۔ یہِ ووٚننس نہٕ رۄبا، مےٚ سوز یتھ دٲدِس شفا۔ دوٚپنس، "وانت ارحم الراحمین"۔ ژٕ ہسا چھُکھ بہتریٖن رحم کرن وول، ژٕ ہسا چھُکھ بہتریٖن پرٛٮ۪تھ حالس پٮ۪ٹھ رحم کرن وول۔ تُہۍ وٕچھِو طریٖق، تُہۍ وٕچھِو الفاظ کیٛاہ چھِ دُعا منٛگنُک، تُہۍ وٕچھِو ادب کیٛاہ چھُ رب العالمیٖنس سٕنٛدِ دربار گِڑگِڑاونُک۔ وانت ارحم الراحمین۔ علماء کرام چھِ اتھ شرح کران زِ دراصل چھُ انڈائریکٹلی، انڈائریکٹ سپیچس منٛز حضرت ایوب علیہ الصلوۃ والسلام رۄبس ونان، رۄبا، ژےٚ چھُے طاقت، ژٕ ہیٚککھ مےٚ یتھ دٲدِس شفا سوٗزِتھ، اور بہٕ چھُس اتھ قٲبِل کہِ ژٕ سوزکھ مےٚ شفا۔ کیازِ ساروٕے ڈاکٹرو، طبیبو دیُت مشورٕ، چٲنِس دٲدِس ہیٚکہِ نہٕ فرق گٔژھِتھ، مگر ییٚلہِ وۄنۍ فرق کرن واجِنۍ ذات آسہِ، سۄ آسہِ ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ وانت ارحم الراحمین۔ ژٕے ہسا چھُکھ بہتریٖن رحم کرن وول، ژٕے ہسا چھُکھ بہتریٖن شفا سوزن وول۔ اور امہِ پتہٕ فاستجاب له ربه، فاستجبنا له فكشفنا ما به من ضر۔ پروردگارن ہسا کٔر استجابت، پروردگارن ہسا کوٚر قبوٗل یہِ دُعا۔ ییٚلہِ امہِ انداز، امہِ تہذیٖب سان مۄنگ حضرت ایوب علیہ الصلوۃ والسلامن رۄبس، رۄبن کوٚرُس قبوٗل۔ اور بیٚیہِ کوٚرُن آزاد اَمہِ زُرٕ نِش، اَمہِ تکلیٖف نِش حضرت ایوب علیہ الصلوۃ والسلام۔ یہِ گوٚو ترٛیٚیِم طاقت دُعاہَس، زِ تِمن بٮ۪مارٮ۪ن تہِ ہیٚکہِ دُعا شفا سوٗزِتھ، تِمن بٮ۪مارٮ۪ن تہِ ہیٚکہِ دُعا ہٕنٛدۍ ذٔریعہٕ شفا سپدِتھ، یِمن بظٲہِر طبیٖب ڈاکٹر دِن مشورٕ، یِم ہسا چھِ لا علاج۔ ژوٗرِم فٲیدٕ، ژوٗرِم پاور، ژوٗرِم طاقت کیٛاہ چھُ دُعاہُک؟ زِ کۭژاہ تہِ بٔڑ مُشکِلات ٲسۍتن أکِس اِنسان سٕنٛدِ زِندگی اندر، کوٗتاہ تہِ بوٚڑ مُصیٖبت ٲسۍتن، کوٗتاہ تہِ بوٚڑ قرض دار ٲسۍتن، کوٗتاہ تہِ بوٚڑ لاچار ٲسۍتن اور کوٗتاہ تہِ بوٚڑ دکہٕ زد ٲسۍتن دُنیاہس اندر، امہِ نِش ہیٚکٮ۪س آزاد کٔرِتھ ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ مگر شرط چھُس، ییٚلہِ یہِ دُعا کرِ در دربارِ حضرت اللہ جل جلالہ جل شانہ۔ کیازِ تۄہہِ آسہِ نظر حضرت یونس علیہ الصلوۃ والسلامس پٮ۪ٹھ۔ ییٚلہِ یونس علیہ الصلوۃ والسلام پننہِ قوم اندرٕ ژوٚل، ییٚلہِ پننہِ قوم منٛز ژوٚل حضرت یونس علیہ الصلوۃ والسلام، قرآن مجیدٕکۍ الفاظ چھِ ییٚمہِ انداز زِ یونس علیہ الصلوۃ والسلام ہسا ژوٚل شرارتہٕ ہوٚت پننہِ قوم منٛز، شرارتہٕ ہوٚت ژوٚل اور تٔمِس اوس باسان، أن لن نقدر علیہ، زِ مےٚ پٮ۪ٹھ نسا یی کٕہٕنۍ پرٛژھ گٲڑ کرنہٕ اتھ متعلق، اور مےٚ متعلق نسا یی کُنہِ تہِ قٕسمٕچ تنگی کرنہٕ اتھ متعلق۔ اور ییٚلہِ درٛاو، سمندر کِس بٔٹھِس تامَتھ ووت۔ اَمہِ موٗجوٗب ییٚلہِ رسول اللہ صلی اللہ علیہ وسلمن ستم آے اننہٕ، تکلیفات آے دِنہٕ، پروردگارن ووٚنُس، اے محمد صلی اللہ علیہ وسلم، فاصبر لحکم ربک ولا تکن کصاحب الحوت۔ ژٕ حض کٔرزٮ۪م صبر، یُتھ نہٕ ژٕ یونس علیہ الصلوۃ والسلام سٕنٛدۍ پٲٹھۍ ژلکھ۔ اور وذا النون اذ ذهب مغاضبا فظن ان لن نقدر علیہ۔ ییٚلہِ شرارتہٕ ہوٚت ژوٚل یونس علیہ الصلوۃ والسلام، فنادى فی الظلمات۔ اَمہِ پتہٕ ییٚلہِ دٔریاو بٔٹھِس پٮ۪ٹھ ووت، گوٚو نایہِ منٛز سوار۔ نایہِ منٛز ییٚلہِ، یہِ وَنہٕ مۄختصر مۄختصر، مےٚ چھُ وَنُن بدل اصلی تۄہہِ۔ ییٚلہِ نایہِ منٛز سوار گوٚو، طوٗفان آو۔ طوٗفانس منٛز أکۍ بُزرگن ووٚن نایہِ منٛز، اَسہِ منٛز ہسا چھُ کُستامَتھ صاحبہ سُہ، ییٚمۍ پنُن آگہٕ چھُ کوٚرمُت ناراض، ییٚمۍ پنُن معبوٗد چھُ کوٚرمُت ناراض۔ اور یوٚتَتھ تامَتھ نہٕ سُہ ییٚمہِ نایہِ منٛز بۄن لایہون، توٚتَتھ تامَتھ میلہِ نہٕ اَسہِ نجات طوٗفان نِش۔ چیٖرِ آیہِ ترٛاونہٕ، قُرعہٕ آیہِ ترٛاونہٕ۔ گۄڈٕنٮ۪تھ درٛاو یونس علیہ الصلوۃ والسلام، مگر چیٖرِ آیہِ واپس نِنہٕ۔ ہے، یہِ چھُ پیغمبر، یہِ کَتہِ ہیٚکہِ پنٛنِس آگَس ناراض کٔرِتھ؟ دُبارٕ آیہِ چیٖرِ ترٛاونہٕ، بیٚیہِ درٛاو یِہوٚے۔ ترٛیٚیِمہِ لَٹہِ آیہِ چیٖرِ ترٛاونہٕ، ترٛیٚیِمہِ لَٹہِ تہِ درٛاو حضرت یونس علیہ الصلوۃ والسلام۔ یِمو تُل تہٕ لویُکھ سمندرس اندر اور گاڈِ نینگلوو یہِ پننِس شِکمس منٛز، کوٚرُن جذب حضرت یونس علیہ الصلوۃ والسلام۔ اور ترٛٮ۪ن انہِ گٹن اندر تھوو محفوظ حضرت اللہ جل جلالہ جل شانہ۔ ریسرچر چھِ لیکھان، دپان گاڈِ ہٕنٛز یٔڈ، گاڈِ ہُنٛد شِکم چھُ آسان تیوٗتاہ گرم، اگر ہسا اتھ منٛز یہِ حض یہِ شِشتٕر تہِ یی ترٛاونہٕ، سُہ تہِ چھُ ہیٖٹ اپ گژھان، سُہ تہِ ہیٚکہِ ویگلِتھ، تیوٗتاہ چھُ گاڈِ ہُنٛد شِکم آسان گرم۔ اور ترٛٮ۪ن انہِ گٹٮ۪ن منٛز حضرت یونس علیہ الصلوۃ والسلام، اکھ گوٚو بعض اوقات رٲژ ہٕنٛزِ انہِ گٹہِ منٛز، بیٚیہِ گوٚو آبہٕ چہِ انہِ گٹہِ منٛز، بیٚیہِ گوٚو گاڈِ ہٕنٛدِس شِکمس منٛز، امہِ چہِ انہِ گٹہِ منٛز۔ اتہِ تہِ لاین حضرت یونس علیہ الصلوۃ والسلام ناد، فنادى فی الظلمات ان لا الہ الا انت سبحانک انی کنت من الظالمین۔ رۄبس لاین ناد، دپان چھُس، اے رۄبا، ژٕے چھُکھ بے نیاز، ژٕے ہسا چھُکھ، ژےٚ بغٲر چھُنہٕ کانٛہہ الہ۔ سبحانک انی کنت من الظالمین۔ بے شک چھُس بہٕ، کوٚر مےٚ پننِس پانس سۭتۍ پانے ظُلم، مگر ییٚمہِ زیادتی نِش، امہِ زیادتی بدل یُس مےٚ سزا میوٗل، اَتھ سزا نِش چھُکھ آزاد کرن واجِنۍ اَکٲے ذات، سۄ گٔے ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ قرآن مجید ونان، فاستجبنا له ونجيناه من الغم۔ امہِ پریشٲنی نِش کوٚر آزاد پروردگارن حضرت یونس علیہ الصلوۃ والسلام۔ وكذلك ننجي المؤمنين۔ یہِ تھوو نہٕ پروردگارن یونس علیہ الصلوۃ والسلام سۭتۍ تامتھ کنفائنڈ، یہِ تھوو نہٕ پروردگارن یونس علیہ الصلوۃ والسلام سۭتۍ تام محدوٗد۔ پروردگارن تھوو وكذلك ننجي المؤمنين۔ پروردگار دی کامیٲبی تہٕ کامرٲنی پرٛٮ۪تھ کٲنٛسہِ مومِنس یُس اختیار کرِ، ییٚمِس بعض اوقات غلطی گژھِ، ییٚمِس بعض اوقات گۄناہ گژھِ، مگر گۄناہ کرنہٕ پتہٕ یی رب العالمین سٕنٛدِ دربار، دپٮ۪س، لا الہ الا انت سبحانک انی کنت من الظالمین۔ مگر یاد تھٲیزیو مسلمانو، سارنٕے گۄنہن چھُ معاف کران پروردگار ییٚلہِ سُہ یژھِ۔ دۄن گۄنہن چھُنہٕ بخشان پروردگار۔ اکھ گوٚو، اگر کٲنٛسہِ مسلمان سُنٛد حق آسِوٕ کھیوٚمُت، یوٚتتھ تامتھ نہٕ واپس ادا کٔرِوس، اگر 40 جہاد تہِ آسِوٕ کٔرمٕتۍ، تیٚلہِ تہِ بخشِو نہٕ اتھ حقس پروردگار۔ مگر وٕنکٮ۪ن چھُنہٕ یِوان، حق و باطلس چھَنہٕ فرقٕے گژھان۔ وٕنکٮ۪ن چھِنہٕ یِوان بیٚیہِ سٕنٛدِس حقس تہٕ حلالس چھَنہٕ فرقٕے یِوان کرنہٕ۔ دوٚیِم چیٖز، اگر شرک اوسُکھ دُنیاہس اندر روٗدمُت کران، تیٚلہِ چھِ سارے چانہِ عملہٕ ضایع، یِمن بنایہِ پروردگار قیامت کہِ دۄہ وُڑوٕنۍ گڑٕ۔ گوٚو پروردگار ونان، وَكَذَلِكَ نُنجِي الْمُؤْمِنِينَ۔ اور یہِ تھوٚو پروردگارن مومنن ہٕنٛدِ خٲطرٕ تہِ۔ ییٚلہِ ہسا تۄہہِ گۄناہ آسِوٕ سرزد گژھان، رۄب سٕنٛدِ دربار یِیِو، تُہٕنٛدۍ گۄناہ کرِ معاف حضرت اللہ جل جلالہ جل شانہ۔ مگر ییٚتہِ چھُ دُنیہُک اکھ قٲیدٕ، دُنیہُک اکھ اصوٗل چھُ، اگر بہٕ وُنۍ تۄہہِ چیٖز منٛگہو، اَکہِ لٹہِ، دۄیہِ لٹہِ دِیِو، ترٛیٚیِمہِ لٹہِ تہِ دِیِو، مگر ٲخٕر کار یِیِو تنٛگ۔ ٲخٕر کار دٔپِو، ہے، مولوی صٲبن لوگ وۄنۍ ملہٕ۔ یا بیٛاکھ چیٖز ؤنِو، اگر وۄنۍ تُہۍ پانہٕ ؤنۍ تہِ أکِس اکھ ہیٚیِو چیٖز، اَکہِ لٹہِ دی سِنۍ رَس، بیٚیہِ لٹہِ دی سِنۍ رَس، یا باقٕے کانٛہہ چیٖز مٔنٛگِوس، حاجت مٔنٛگِوس، اَکہِ لٹہِ، دۄیہِ لٹہِ، ترٛیٚیہِ لٹہِ گوٚو کٲفی۔ مگر پتہٕ چھُ باسان أمِس، أمِس گوٚو وۄنۍ عادتھٕے۔ گوٚو پتہٕ چھُ بیٚیہِ اِنسان پانہٕ تہِ منٛدچھان یہِ حظ یہِ منٛگنس۔ مگر رب العالمین سُنٛد اصوٗل چھُ بدل۔ اتھ الٹہٕ چھُ رب العالمین سُنٛد اصوٗل، رب العالمین سُنٛد قٲیدٕ۔ رب دپان، اگر نہٕ مےٚ مٔنٛگِو، بہٕ گژھو ناراض۔ اگر نہٕ مےٚ مٔنٛگِو، بہٕ گژھو ناراض۔ حدیث مبارک کران بیان ترمذیس اندر، کتاب الدعواتس اندر حدیث مبارک بیان کران حضرت ابو ہریرہ رضی اللہ عنہ زِ بیان فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، وعن ابی ہریرہ قال قال رسول الله صلى الله عليه وسلم: إنه من لم يسأل الله يغضب عليه۔ بے شک سُہ انسان، ابو ہریرہ کران بیان، زِ بیان فرمو نبی اکرم صلی اللہ علیہ وسلم، إنه، بے شک سُہ انسان، من لم يسأل الله، یُس نہٕ رۄبس منٛگان آسہِ، يغضب عليه، تٔمِس پٮ۪ٹھ چھُ غضبناک گژھان حضرت اللہ جل جلالہ جل شانہ۔ کوٗتاہ مہربان پروردگار۔ تُہۍ اگر اتھ حدیث مبارکس غور کٔرِو، رۄب چھُ دپان، مےٚ چھو کھسان شرارت اگر نہٕ تُہۍ مےٚ مٔنٛگِو۔ مےٚ روٗزِو منٛگان، بہٕ کرو عطا۔ وَإِذَا سَأَلَكَ عِبَادِي عَنِّي فَإِنِّي قَرِيبٌ۔ یا رسول اللہ صلی اللہ علیہ وسلم، اگر حظ یِمن کنفیوجن آسہِ یِمن صحابن یا مسلمانن، پتہٕ پرٛژھنو مےٚ متعلق، وَإِذَا سَأَلَكَ عِبَادِي، میٲنۍ بندٕ ییٚلہِ مےٚ متعلق پرٛژھنو، امیر آسن، غریب آسن، لاچار آسن، تنگ دست آسن، گناہ گار آسن، نیکوکار آسن، سٲری بندٕ۔ اور پتہٕ پرٛژھنو مےٚ متعلق، ؤنۍ زِہوکھ، فَإِنِّي قَرِيبٌ، بہٕ چھُسو قریب، تُہۍ روٗزِو مےٚ منٛگان، بہٕ کرہو اجابت، بہٕ بوزٕ تُہنٛدۍ یِم دُعا۔ مگر اَتٮ۪ن آو نہٕ وننہٕ، فلٲنۍ فلٲنۍ دُعا کٔرۍزیو، اینی کاینڈ آف دُعا، کُنہِ تہِ قٕسمُک دُعا۔ ییٚلہِ تُہۍ رۄبس منٛگِو، رۄب کَرِوٕ مغفرت، لۄکچارٕکۍ گۄناہ، جوٲنی ہٕنٛدۍ گۄناہ، بُجرٕکۍ گۄناہ، از تامتھٕکۍ گۄناہ، ییٚلہِ پانس برونٛٹھ کنہِ پیش کرہوس، دپوس، رۄبا، یِم گۄناہ چھِ اَسہِ گٔمٕتۍ، یِمن سارنٕے گۄناہن کر عفو، لٲزمن کر سانٮ۪ن گۄناہن عفو پروردگار۔ رۄبا کر سانٮ۪ن گۄناہن عفو، سانٮ۪ن والدینن ہٕنٛدٮ۪ن گۄناہن عفو، سانٮ۪ن تعلق دارن ہٕنٛدٮ۪ن گۄناہن عفو۔ آمین یا رب العالمین۔ گوٚو، پروردگار ہیٚکہِ کُنہِ تہِ مُشکِل کامہِ منٛز آزٲدی دِتھ اور رۄب دَپان، مےٚ چھو شرارت کھسان اگر نہٕ تُہۍ مےٚ مٔنٛگِو۔ مگر دُعاہٕچ حقیٖقت کیٛاہ چھِ؟ دُعا کیٛاہ چھِ؟ دُعاہٕچ سٹیٹس کیٛاہ چھِ؟ اِسلامس اندر کُس فضیلت چھُ، کُس مقام چھُ دُعاہس؟ اور دُعاہُک روح کیٛاہ چھُ؟ حضرت نعمان بن بشیر رضی اللہ عنہ کرن بیان، دپان، بیان فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، الدعاء هو العبادة۔ دعاہٕے چھو عبادت۔ الدعاء هو العبادة۔ الدعاء هو العبادة۔ دعا یُس چھو، یِہے چھو عبادت۔ اگر نہٕ دعا ٲسِو منٛگان رۄبس، سلام پھِرِتھ ژٔلِوٕ، برونٛٹھ ٲسۍ دعاؤں میں ہاتھوں کا اٹھانا چھُ یہِ حظ یہِ مقبول صٲبن لیٚچھمٕژ، آکرنی صٲبن لیٚچھمٕژ کِتاب۔ تُہۍ پٔرۍزیو تَتھ منٛز کۭژاہ مطلب فضیلت یا دُعاہن ہُنٛد کوٗتاہ فضیلت چھُ۔ یا محمد اقبال کیلانی صٲبن چھِ کِتاب لیٚچھمٕژ، یہِ حظ یہِ دعا کے مسائل۔ حافظ عمران ایوب لاہوری صٲبن تہِ۔ تُہۍ پٔرۍزیو، کٔرۍزیو کوٗشِش حٲصِل کرنٕچ سۄ کِتاب۔ تُہۍ وٕچھِو کۭژاہ فضیلت چھِ دُعاہس۔ الدعاء هو العبادة، دُعاہٕے چھِ عبادت۔ برونٛٹھ ٲسۍ سٲنۍ زِٹھۍ سلام پھِرنہٕ پتہٕ ٲسۍ آسان منٛگان رۄبس دُعا۔ ٲسۍ أتٮ۪ن آسان جمع، الگ الگ ٲسۍ، اجتمٲعی طور ٲسۍ أڑۍ آسان منٛگان اور أڑۍ ٲسۍ یہِ حظ یہِ الگ الگ تہِ منٛگان رۄبس دُعا۔ مگر وٕنکٮ۪ن چھِنہٕ فارملٹی باسان یہِ دُعا، وٕنکٮ۪ن چھِ اَتھٕ آسان نٮ۪بر کُن، وٕچھان چھِ آسان تالوس کُن۔ گۄڈٕ چھِ آسان نٮ۪مازِ منٛز تہِ وٕچھان مُسلمان تالوس کُن، فینس کُن، گرِ کُن۔ وٕنکٮ۪س چھُنہٕ غرض آسان، اَسہِ چھُنہٕ غرضٕے رۄبس منٛگنس، تہٕ رۄب کتہِ کرِ عطا؟ یوٚتَتھ تامَتھ نہٕ أسۍ منٛگو، یوٚتَتھ تامَتھ نہٕ گرِکٮ۪ن بَتہٕ تہِ منٛگو، تِم شیرن نہٕ بانَس توٚتام، دَپن، أمِس چھُنہٕ مٲلٕے، أمِس چھُنہٕ غرضٕے کھٮ۪نَس۔ تِتھَے پٲٹھۍ یوٚتَتھ تامَتھ نہٕ رۄبَس منٛگو، رۄب دَپان، بہٕ چھُسو غضبناک گژھان اَتھ پٮ۪ٹھ، ییٚلہِ نہٕ تُہۍ مےٚ منٛگان چھِو۔ اور الدعاء هو العبادة، دُعاہٕے چھو عبادت۔ اور دُعاہُک روح کیٛاہ چھُ؟ یوٚتَتھ تامَتھ اِنسان سٕنٛدِس جِسمَس منٛز چھُ روح، اگر روح روزِ تہٕ اِنسان تہِ روٗد، اگر نہٕ روح روٗد، یہِ روٗد ژھوٚرُے ڈیڈ باڈی۔ اَتھ چھِ وَننٕے پَتہٕ ڈیڈ باڈی، اَتھ چھِ وَنان میت، یہِ چھِ پٮ۪وان دفن کَرٕنۍ۔ یوٚتَتھ تامَتھ نہٕ روح آسہِ جِسمَس منٛز۔ دُعاہٕکِس جِسمَس کیٛاہ چھُ روح؟ سُہ گوٚو تضرع، گِڑگِڑانا، رۄبہٕ سٕنٛدِ دربار گِڑگِڑاوُن۔ یِہوٚے چھُ دُعاہُک مغز، دُعاہُک روح۔ یوٚتَتھ تامَتھ نہٕ رۄبہٕ سٕنٛدِ دربار گِڑگِڑاوو۔ صاحبہ اکھ آو مسجد نبویَس منٛز چھُ دُعا منٛگان۔ أمی کٔر کٲم، یہِ آو، لوگُن رب العالمینس منٛگُن، اللہم اغفر ذنبی، اے رۄبا، میانٮ۪ن گۄنہن کر مغفرت۔ رسول اللہ صلی اللہ علیہ وسلم کوٚرُس منع، دوٚپُس، یہِ چھُنہٕ ادب دُعا منٛگنُک، یہِ چھُنہٕ طریٖقہٕ دُعا منٛگنُک۔ گۄڈٕنیتھ یہِ نٮ۪مازِ پتہٕ گژھ فارغ، اَمہِ پتہٕ وَن رۄبس، اَمہِ پتہٕ کر رۄبس تعریٖف، دَپُس، رۄبا، ژٕ چھُکھ ستار، ژٕ چھُکھ اکرم، ژٕ چھُکھ ستیٖر، ژٕ چھُکھ مغفرت کرن وول، ژٕ چھُکھ گۄنہن پردٕ کرن، یہِ حظ یہِ مغفرت کرن وول، ژٕ چھُکھ دُعاہن اجابت دِوان وول، ژٕ چھُکھ سٲنِس پرٛٮ۪تھ کُنہِ حالس نظر تھاوان وول، ژٕ چھُکھ تنگ دستن وٕچھن وول، ژٕ چھُکھ قرض دارن وٕچھن وول، ژٕ چھُکھ بے اولادن ہٕنٛدِس حالس پٮ۪ٹھ نظر تراوان وول۔ عرشہِ والہِ پروردگار، میٲنِس حالس پٮ۪ٹھ کر رحم۔ یہِ چھُ ہیٚچھناوان أمِس صاحبس دُعا منٛگُن حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپُس، ییٚلہِ وۄنۍ رۄبس مۄکلایکھ تعریٖف کٔرِتھ، اَمہِ پتہٕ سوز گۄڈٕ درود بر ذات مقدس محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ وۄنۍ ژٕ اَمہِ پتہٕ دُعا منٛگکھ، چٲنِس دُعاہس کرِ اجابت، چون دُعا کرِ قبوٗل ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ وقت ووت نزدیٖک، بیٚیہِ جمعس کرو اَتہِ برونٛٹھ ذِکر انشاءاللہ۔ رب العالمین دِیِن بوزنہٕ کھۄتہٕ زیادٕ اَتھ پٮ۪ٹھ عمل کرنُک توفیٖق۔ آمین یا رب۔